ناظرین السلام علیکم ورحمۃ اللہ وبرکاتہ تُہۍ چھِو وٕچھان یِمن وارٮ۪ن پھٔلمٕتۍ پوش اور یِمن وارٮ۪ن اَسہِ اِرِگیشن چھُ دیُتمُت یعنی آب چھُ دیُتمُت تِمن تپٲرۍ تپٲرۍ وٕچھو ریر چھُ یپٲرۍ یپٲرۍ اور یِمن چھِ پوش پھٔلمٕتۍ اور یِمن وارٮ۪ن نہٕ سرٛیٚہہ چھُ گوٚمُت کِہیٖنۍ تِمن چھِنہٕ کِہیٖنۍ پھٔلمٕتۍ لِہاظہ چھُ یہِ نٔنی کَتھ ٹاکار کَتھ کہِ یَتھ پٲرۍ یپٲرۍ مویسچر گژھِ تپٲرۍ تپٲرۍ چھِ پوش پھۄلان یپٲرۍ وٕچھو یعنی کہِ اِرِگیشن چھُ مستہٕ سُپرِنٛکل اِرِگیشن کوٗشِش کرو أسۍ انشاء اللہ تعالیٰ یِہُس کوٚر اَسہِ لیٹٕے پہمتھ برونٛٹھس کرو أسۍ سُلہِ سٹاٹ یہِ وٕچھو کٔژ پوش چھِ پھٔلمٕتۍ سامعیٖن اکھ زٕ ترٛےٚ ژور پانٛژھ شےٚ ٲٹھ پوش چھِ أکسٕے کارمہِ پھٔلمٕتۍ یِتھٕے پٲٹھۍ ییٚلہِ ماشاء اللہ اِرِگیشن گژھِ برونٛٹھ ایڈوانسس منٛز برونٛٹھ اوس تہِ یِتھٕے پٲٹھۍ اور اِرِگیشن سایکل روزِ کنٹِنیوٗ اور فٕلاورِنٛگ گژھِ اَصٕل پٲٹھۍ